اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اَسہِ چھِ آز ترٛیٚیِمہِ جمٲژ ہُنٛد کٲشُر پَرُن۔ یُس سون سبق چھِ، اَتھ چھِ ناو سون بدن۔ سٲنِس سبقَس چھُ ناو سون بدن۔ گۄڈٕنٮ۪تھ چھِ اَتھ پٮ۪ٹھ کَنۍ کینٛہہ لفظ دِتھ: کَلہٕ، کٲڑۍ، میادٕ، شوٗش، اَتھٕ، أچھ۔ سٲنِس بدنَس چھِ واریاہ انٛگ، کینٛہہ أنٛدٕرۍ تہٕ کینٛہہ نیٚبٕرۍ۔ دَپان، یُس ہسا سون بدن چھُ، یُس یہِ سون جسم چھُ، اَتھ چھِ واریاہ انٛگ، اَتھ چھِ واریاہ تان۔ کینٛہہ چھِس أنٛدری، أڑۍ چھِس أنٛدری، کینٛہہ چھِ نیٚبٕرۍ، أڑۍ أڑۍ چھِس نیٚبرِم۔ نیٚبرِم کُس کُس چھُس؟ نیٚبرِم انٛگ۔ نیٚبرِم کُس کُس تان چھُس؟ کَلہٕ، أچھ، کَن، نَس، زنٛگ، کھۄر، اَتھٕ۔ ٹاٹھیو بچو، یِم چھِس نیٚبرِم تان، نیٚبرِم انٛگ چھِس یِم۔ أنٛدرِم انٛگ، پَتہٕ چھِ، أنٛدرٕ کُس کُس چھُس؟ میادٕ، شوٗش، وٲنِج، کٲڑۍ، أنٛدرَم۔ میادَس چھِ أسۍ وَنان اِنٛگلِش پٲٹھۍ سٹامک۔ شوٗشَس چھِ وَنان لنٛگٕس۔ یُس وٲنِج چھِ، اَتھ چھِ وَنان أسۍ ہارٹ۔ کٲڑۍ، اَتھ چھِ وَنان أسۍ اِنٛگلِش پٲٹھۍ برٛین۔ أنٛدرَم، اَتھ چھِ وَنان أسۍ اِنٹَسٹاینٕز۔ کَلَس منٛز چھِ کٲڑۍ، یُس سون کَلہٕ چھُ، اَتھ منٛز چھِ کٲڑۍ، یَتھ أسۍ برٛین چھِ وَنان۔ بدنٕچ سارے کامہِ چھِ کاڑٮ۪ن تٲبیا۔ یُس سٲرٕے کٲم چھِ بدنٕچ، یہِ چھِ کَتھ ماتحت؟ کاڑٮ۪ن تٲنِتھ چھِ۔ ٲسَس منٛز چھِ دَنٛد، یُس سون ٲس چھِ، اَتھ منٛز چھِ دَنٛد، أکیٛاہ ہاوان چھِ۔ دَنٛدو سۭتۍ چھِ أسۍ غذا ژاپان۔ ییٚلہِ أسۍ غذا چھِ ٲسَس منٛز بَران، أسۍ چھِ کَمہِ سۭتۍ ژاپان؟ یِمو دَنٛدو سۭتۍ۔ أچھو سۭتۍ چھِ أسۍ وٕچھان۔ اَسہِ چھِ اللہ تعالیٰ ہَن أچھ زٕ دِژمَژ، یِمو سۭتۍ چھِ أسۍ وٕچھان دُنیا۔ کَنو سۭتۍ چھِ أسۍ بوزان۔ أسۍ چھِ بوزان کٕمو سۭتۍ؟ کَنو سۭتۍ۔ نَستہِ سۭتۍ چھِ أسۍ مُشُک ہٮ۪وان۔ یُس نَس چھِ اللہ تعالیٰ ہَن اَسہِ دِژمٕژ، اَمہِ سۭتۍ چھِ أسۍ یہِ مُشُک ہٮ۪وان۔ نَستہِ ہٕنٛدۍ وال چھِ ہوا چھانان۔ یِم نَستہِ ہٕنٛدۍ وال چھِ، یِم چھِ ہوا چھانان۔ چھانان گوٚو، یہِ چھِ صاف صاف اَندَر ترٛاوان، یہِ گرد ورد چھِ رَٹان یِم وال نٮ۪بَر، یِم چھِنہٕ ییٚتہِ اَندَر گژھان کینٛہہ، اس لیے چھِ نَستہِ ہٕنٛدۍ وال ضروٗری۔ اَتھو سۭتۍ چھِ أسۍ کٲم کَران۔ یُس أسۍ کٲم چھِ کَران، یہِ چھِ أسۍ کٕمو سۭتۍ کَران؟ پنٛنیو اَتھو سۭتۍ۔ ٹاٹھیو بَچو، یہِ اوسوٕ تۄہہِ أزیُک سبق۔ خۄدا حافظ۔